یعط، اوٗنٹ حض چھِ تریشہِ تریشہِ کران، جانور حض چھِ تریشہِ تریشہِ کران۔ یا رسول اللہ، یا رسول اللہ۔ ییٚلہِ یہِ عرض کوٚرُن، وعلیکم السلام بوٗزُن، سۭتی اوس شٲعر، امہِ پتہٕ کوٚرُن درخواست، یا رسول اللہ، ولیس لنا الا الیک فرارنا۔ أسۍ کوٚت حض گژھو؟ أسۍ کمن حض منٛگو وۄنۍ؟ أسۍ کٕہٕنٛدٮ۪ن حض دربارن گژھو؟ أسۍ کٕہٕنٛدٮ۪ن حض گرن گژھو؟ أسۍ کٕہٕنٛدٮ۪ن حض آگن ہٕنٛدٮ۪ن ڈیرن پٮ۪ٹھ گژھو، سوائے تۄہہِ یا رسول اللہ؟ امام شارع امام بخاریَن کوٚر بیان۔ امی کوٚر عرض أمۍ رسول خدایس برونٛٹھ کنہِ، ولیس لنا الا الیک فرارنا۔ اسہِ کوٚت حض چھُ دور؟ اسہِ حض چھِو تُہی، اسہِ حض چھُنہٕ بیٚیہِ کٕہٕنۍ تۄہہِ بغٲر یا رسول اللہ۔ وأین فرار الناس الا الی الرسول۔ لوکن حض چھِ وتھا یِہے دربارِ محمد رسول اللہ۔ أین فرار الناس، لوک کوٚت گژھن؟ ییٚلہِ یِمن وقت یی، ییٚلہِ مُصیٖبت یی، الا مگر، الا الی الرسول۔ امہِ پتہٕ کوٚر دعا حضرت رسول خداے۔ کوٚرُکھ دعا، امہِ پتہٕ ییٚلہِ دعا کوٚرُکھ، رحمتِ باران ترٛوو اللہ تعالیٰ ہن۔ امہِ رحمتِ باران سۭتۍ، امہِ رحمت سۭتۍ گٔے سیر سٲری لوٗکھ، چاروایہِ تہِ چیٚیہِ۔ آو صاحب دوٚپُن، روٗد حض چھُ پٮ۪وان۔ بانہٕ آیہِ بٔرِتھ، چُشرب تہِ چیٚیہِ تریش۔ اللہ تعالیٰ ہن کوٚر عنایت تُہنٛدِ دعا سۭتۍ یا رسول اللہ۔ رٲوی فرماوان، فرح الناس وفرح رسول اللہ۔ سٮ۪ٹھاہ خۄش گوٚو دِلہِ مُبارک نبی صٲبس۔ صحابہٕ صٲبن گٔے دِلہایہِ مُبارک سٮ۪ٹھاہ خۄش۔ ییٚمہِ ساتہٕ نبی صٲبن صلی اللہ علیہ وسلم لوٗکن ہٕنٛز خوشی وٕچھ، امہِ پتہٕ فرمووُکھ لوٗکن کُن، صحابہٕ صٲبن کُن، لو کان ابو طالب حیا لقرت عیناہ۔ اے کاش، اگر از آسہِ ہے زندٕ ابو طالب، چچہِ باب، ییٚمۍ چچہِ بابن روٚچھ بظٲہِر حضرت محمد رسول اللہ، عزت کوٚرنس اول پٮ۪ٹھ ٲخرس تام۔ أمۍ سُنٛدُے نامِ مُبارک ہیوٚت اَمہِ ساتہٕ رسول رحمتو۔ لو کان ابو طالب حیا لقرت عیناہ۔ از وٕچھِ ہے یہِ اللہ تعالیٰ ہن کیُتھ عزت دیُت مےٚ، یعنی پننِس باب تھٕرٕ سُنٛد وٕچھِ ہے از نظارٕ، أچھ گژھنس ٹھنڈٕ، یوٗت گژھِ ہے خۄش۔ سۭتی فرمووُکھ صحابہٕ صٲبن کُن، من ینشدنا قول ابی طالب۔ وٕنکٮ۪س چھا تۄہہِ منٛز کانٛہہ تیُتھ صاحبہ یُس ابو طالب ییٚمہِ ساتہٕ خۄش گوٚو میون معجزٕ وٕچھِتھ، تٔمۍ پرے تِم شعر، نعت پریو تٔمۍ۔ وٕنکٮ۪س چھا تۄہہِ منٛز کٲنٛسہِ یاد؟ وٕنکٮ۪س پرِ سُہ مےٚ برونٛٹھ کنہِ۔ من ینشدنا قول ابی طالب۔ صحابہٕ صٲبو منٛز گوٚو اَکُے کھڑا، سُہ گوٚو حضرت علی بن ابی طالب، گوٚو فرزندے۔ أمۍ کوٚر عرض، انا یا رسول اللہ، بہٕ حض پرٕ بابہٕ سُنٛد نعت یُس تۄہہِ پوٚر، تٔمۍ پوٚر میٲنۍ بابن ابو طالبن، یا رسول اللہ۔ أمۍ پوٚر یِہوٚے، وأبيض يستسقى الغمام بوجهه۔ یِم چھِ 60 نعت پٔرمٕتۍ تَمہِ ساتہٕ ابو طالبن، ییٚمہِ ساتہٕ پھیٚکِس پٮ۪ٹھ تھوٚو تشریٖف، تٔمۍ سٕنٛدِس پھیٚکِس پٮ۪ٹھ تھوٚو تشریٖف حضرت رسول خداے۔ اَکہِ دۄہ تہِ گوٚو یِتھَے کٔنۍ قحط سٲلی، ابو طالب درٛاو نبی صٲب صلی اللہ علیہ وسلم ہٮ۪تھ، أتی گنٛڈُن وسیٖلہٕ أمۍ سُنٛدُے۔ نبی صٲبن کوٚر اِشارٕ آسمانس کُن۔ رٮ۪وایتن منٛز چھُ آمُت، اَمہِ ساتہٕ اوس 6 ؤری ظٲہری عمرِ مُبارک سٲنِس نبی کریٖمس۔ ییٚمہِ ساتہٕ رحمتِ باران سۭتۍ مالا مال گوٚو سورُے عرب، ابو طالبن پٔرۍ 60 نعت۔ 60 شعرن ہٕنٛدۍ نعت پٔرۍ ابو طالبن رضی اللہ تعالیٰ عنہ در شانِ حضرت محمد رسول اللہ۔ تتھ منٛز چھُ یِہوٚے اکھ نعت۔ وۄنۍ ییٚمہِ ساتہٕ یہِ واقعہ سپُد، یاد پیوٚو سٲنِس نبی صٲبس۔ عالم دیُتُن، تۄہہِ منٛز چھا سُہ صاحب کانٛہہ یُس ابو طالبن تِم 60 نعت پرے، تِم 60 شعر، سُہ پرِ وٕنکیٚس؟ اتہِ گوٚو کھڑا کُس صاحب؟ حضرت علی مرتضیٰ۔ علیَن پوٚر، دوٚپُن، انا یا رسول اللہ، بہٕ حض پرٕ تِم۔ اتی پوٚرُن گۄڈنیُک یِہوٚے، وأبيض يستسقى الغمام بوجهه۔ تۄہہِ حض چھُو رویہِ مُبارک یوٗت ناپان، تُہُنٛد رویہِ مُبارک چھُ یوٗت نبوتُک، رسالتُک رویہِ مُبارک۔ آسمانس یہِ ؤنِو، روٗد ترٛاوِ۔ اللہ تعالیٰ چھُ لحاظ کران تُہنٛدِ رویہِ مُبارکُک، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ سمال اليتامى عصمة للأرامل۔ تُہۍ حض چھِو مۄنٛڈن مسکیٖنن اَتھٕ روٚٹ کران، تُہۍ حض چھِو غریٖبن مسکیٖنن یٲری کران، یا رسول اللہ۔ یہِ کوٚر اصلی ابو طالبن رضی اللہ تعالیٰ عنہ ون در شانِ حضرت نبی، یہِ نعتِ شریف۔ مگر وٕنکیٚس چھُ پران کُس صاحب؟ حضرت سمال اليتامى عصمة للأرامل۔ ابو طالبن کوٚر اتھ منٛز میٲنِس نبیَس، میٲنِس محمدس، میٲنِس بابتھرس چھُ یوٗت نورٲنی رویہِ مُبارک، یوٗت نورٲنی پاک شفاف۔ روٗد چھُ، اگر روٗدس کُن حُکم دی، روٗد وسہِ، بارشہِ کُن اوٚبرس حُکم دی، اوٚبرٕ ترٛاوِ روٗد۔ یوٗت چھُ نورٲنی رویہِ مُبارک میٲنِس بابتھرس، یس نامِ مُبارک حضرت محمد رسول اللہ۔ عبداللہ ابن عمر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، یِہوٚے پوٚر حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہن امہِ ساتہٕ، ییٚمہِ ساتہٕ رحمتِ باران۔ مگر صحابہٕ صٲب ٲسۍ گۄڈٕ پٮ۪ٹھٕ تہِ اینڈس تام تہِ دِوان آلو مشکلاتو وِزِ، یا رسول اللہ۔ ییٚمہِ ساتہٕ یہِ گوٚیو وۄنۍ بظٲہِر حیٲتی، ییٚمہِ ساتہٕ پردٕ ترٛووُکھ، تَمہِ ساتہٕ تہِ ٲسۍ صحابہٕ صٲبن ہُنٛد طریٖقہٕ روضۂ مطہرس تل ٲسۍتن یا گرِ ٲسۍتن یا مٲدانس منٛز ٲسۍتن، مشکلاتو وِزِ دِوان آلو۔ یا رسول اللہ۔ تی کران امام بخاری بیان، صحابہٕ صٲبن ہُنٛد عادت اوس، وساطت ٲسۍ گنٛڈان رسول خداے سٕنٛز اللہ تعالیٰ ہس، مگر آلو ٲسۍ دِوان وساطتُک کس؟ رسول خدایس۔ آلو ٲسِس دِوان، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ روضۂ مطہرس تل تہِ ٲسِس دِوان آلو۔ گۄڈٕ ٲسِس پران نعت، امہِ پتہٕ ٲسۍ دِوان آلو صحابہٕ صٲب۔ بوٗزُو گۄڈٕ یا رسول اللہ، کٔمۍ پوٚر گۄڈٕ؟ حضرت فاطمہ زہرا۔ تَمہِ پتہٕ بوٗزُو شاہِ ولایتن، بیٚیہِ بوٗزُو اَمہِ پتہٕ ابو بکر صدیق سُنٛد۔ وۄنۍ وٕچھِو، وۄنۍ ہیٚچھناوان حضرت فاروق اعظم۔ آیہِ نا سٲری صحابہٕ صٲب؟ صحابہٕ صٲب ٲسۍ دِوان آلو۔ یا رسول اللہ۔ تابعین تہِ ٲسۍ دِوان آلو یا رسول۔ تابعینو منٛز گوٚو سعید ابن مسیب تہِ، یِتھَے کٔنۍ باقٕے صاحب، یِم حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ، أمۍ ہیٚچھنوو اکھ تابعین ہیٚچھنوو أمۍ، روضۂ مطہرس تل ٲسۍ دِوان آلو یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ کیازِ دین اسلام ہیٚچھُن، دین اسلام رٹُن، دینٕکۍ احکام، گۄڈٕ قرآن مجیدس سۭتۍ سۭتۍ احادیث نبوی، تَمہِ پتہٕ صحابہٕ صٲبن ہُنٛد طریٖقہٕ، تَمہِ پتہٕ تابعیٖنن ہُنٛد طریٖقہٕ، تَمہِ پتہٕ پوٗنٛژمِس نمبرس پٮ۪ٹھ ولی تابع تابعیٖنن ہُنٛد طریٖقہٕ، گٔے محدثین، مفسرین، اَمہِ پتہٕ شیٚیمِس نمبرس پٮ۪ٹھ بزرگان دین۔ تِمن چھِ وٲرۍ کر؟ شیٚیمِس۔ گۄڈٕ گوٚو خدا، دوٚیِم گوٚو محمد رسول اللہ۔ یعنی قرآن مجید، اَمیُک ترجمٲنی، قرآن مجیدٕچ ترجمٲنی، اصل بہترین ترجمان قرآن مجیدُک بذات خود حضرت محمد رسول اللہ۔ انٹرپریٹیشن کرن وول قرآن مجیدس اکٕے ذات صحیح طریقس منٛز، سُہ گوٚو اقوال قول احادیث حضرت محمد مصطفیٰ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ پتہٕ بوٗزِو وۄنۍ صحابہٕ صٲبُن گۄڈٕ اہلِ بیتن ہُنٛد، فاطمہ زہرا سُنٛد تہِ، علی مرتضیٰ سُنٛد۔ وۄنۍ چھِ خلافت امہِ ساتہٕ حضرت امیر المومنین عمر ابن خطاب۔ یِہوٚے آزمٲیشا ترٲو اللہ تعالیٰ ہن أمِس دورس منٛز، أمۍ سٕنٛدِس دورس منٛز۔ کس سٕنٛدِس حکوٗمتس منٛز؟ حضرت فاروق فاروق اعظم۔ سٮ۪ٹھاہ تنگ آو، نفل نماز پٔرۍ پٔرۍ، نماز صلاة الاستسقاء۔ صلاة الاستسقاء گوٚو روٗد منٛگنٕچ نٮ۪ماز تہِ پران، کِہیٖنۍ چھُنہٕ اَندان، دُعا چھُ کران۔ فاروق اعظم عیٖدگاہ تہِ درٛاو بار بار، کِہیٖنۍ چھُنہٕ اَندان۔ أمیٖر یِہوٚے چھُ دربارس منٛز سونٛچان، وۄنۍ کیٛاہ بنہِ؟ روٗدٕے چھُنہٕ پٮ۪وان، قحط ہیوٚتُن وۄتھُن واریاہ۔ اے میانیو دوستو، یہِ چھَنہٕ کہانی کینٛہہ، یہِ چھُ امام بخٲری کران بیان یتھ بخٲری شریفس منٛز۔ یُس مےٚ برونٛٹھ کنہِ چھُ بخٲری شریف، چھُ بخٲری شریفس منٛز آمُت بیان کرنہٕ، شارح محمد ابن اسماعیل البخاری، امام ابن حجر عسقلانی رحمۃ اللہ تعالیٰ علیہ۔ یِہوٚے فرماوان، فلما قحط فی زمن عمر ابن خطاب، سٮ۪ٹھاہ قحط ووت کم سٕنٛدِس زمانہِ مبارکس منٛز؟ عمر ابن خطاب رضی اللہ عنہ۔ اتی اوٚنُن صاحبہ بُلٲوِتھ، صحابہٕ صٲبہ، صحابہٕ صٲب اوس یہِ۔ وُنہِ ٲسۍ صحابہٕ سٲری زِندَے، وُنہِ چھُ حضرت علی تہِ أتی۔ وُنہِ چھُ حضرت عثمان ذوالنورین، وُنہِ گوٚو نہٕ تیوٗت کال۔ ابوبکر صدیق یوت چھُ دُنیا منٛز درٛامُت، خلافتس چھُ کھوٚتمُت کُس صاحب؟ حضرت عمر۔ أمی اوٚن فاروق اعظم نیکوکار، أمِس عمر ٲس تہجد پران، لۄکچار گوس پتہٕ پتہٕ پکان رسول خدایس۔ سُہ گوٚو بلال بن حارث۔ یہِ چھُنہٕ بٲنگۍ بلال کینٛہہ، یہِ چھُ بیٛاکھ بلال، ناوس پٮ۪ٹھ چھِ واریاہ صحابہٕ صٲب 8، 10 أہدِ حدیثن منٛز آمٕتۍ۔ بلال بن حارث اوٚن أمۍ بُلٲوِتھ۔ أتی چھِنہ ونان کٲنٛسہِ اولا، کٲنٛسہِ سِرٕ بٲے چھا گژھان۔ کٲنٛسہِ بُزرگس ونو، ہے، مےٚ حظ کوٚر خۄدایس زارٕ پار، ژٕ کر تہٕ حظ خۄدایس۔ چھُ کینٛہہ راز چھِ کتھ پٮ۪وان تٔمِس وننہِ۔ یِہوٚے حالت حظ صحابہٕ صٲبن۔ أمۍ اوٚن بلال بن حارث رضی اللہ تعالیٰ عنہ۔ سٲری پٔرِو۔ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مزنُک، عربس منٛز محلہٕ اکھ، جاے اکھ، گام اکھ، مزنہ۔ أمِس چھِ ونان بلال بن حارث المزنی رضی اللہ عنہ۔ یِہوٚے اوٚن فاروق اعظمن بُلٲوِتھ۔ أمۍ فاروق اعظم زانہِ أمِس، أمِس اوس عمر پران تہجد۔ گٲنٛٹہٕ یا کینٛہہ ساعت آسہِ کران نیٚنٛدٕر، باقٕے چھُ آسان کھڑٕ ہٕے رٲتۍ راتس۔ امہِ پتہٕ اوٚنُن بُلٲوِتھ، فرمونس، ژٕ گژھ روضہ مطہرس رسول خۄدایس۔ آسہِ کینٛہہ صحابہٕ خطا، بہٕ چھُس وٕنکیٚنس بادشاہ۔ عرض کرُس، ہتہٕ حظ یا رسول اللہ۔ عرض کرُس، ہتہٕ حظ یا رسول اللہ۔ کُس صاحب چھُ ونان؟ حضرت عمر۔ فاروق اعظم، عمر ابن خطاب۔ رضی اللہ تعالیٰ عنہ۔ ییٚمِس بِچارس نہٕ یہِ گژھِ گرامر آسہِ، عربی زبان آسہِ، سُہ ونہِ یا مہٕ پر۔ یہِ چھُ تٔمۍ سٕنٛز ان پڑھی تہٕ جہالتٕچ انڈیکیشن، علامات۔ ییٚمہِ مسلکُک آسہِ، تَمہِ مسلکُک عٲلِم آسہِ، زٕہٕنۍ وَنی نہٕ سُہ پتہٕ، ژٕ مہ پر یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ یُس ممبر وول آسہِ، ییٚمہِ مسلکُک آسہِ، تَمہِ مسلکُک۔ دَپس، بہٕ حظ پَرٕ یا رسول اللہ۔ دَپی، پرواے چھُنہٕ کینٛہہ۔ یہِ زٲنۍ زِ کہِ یہِ چھِ أمۍ سٕنٛز علامت، یہِ چھُ عربی زانان۔ بیٛاکھٕے چھُنہٕ ژےٚ امتحان کرُن کینٛہہ۔ یُس یہِ وَنہِ، ہا، یہِ مہ پَر، اَتھ چھُ یا، اَتھ چھُ عٲن، اَتھ چھُ غٲن، یہِ زٲنۍ زِ أمۍ چھُ قرآن شریٖف یاد تھوٚمُت، اردو کِتاب پَرِمٕژ، أمِس چھُنہٕ عربی زبٲنۍ سۭتۍ لین دین کینٛہہ، یہِ چھُ ناخواندَے، پَرُس نٮ۪ماز تہٕ نیر۔ یِم گٔے شیاطیٖن، یِم ممبرس کھسان، یِم نہٕ عربی آسان زانان۔ یعنی یِمن نہٕ عربیَس پٮ۪ٹھ یا طالبہِ علمس سۭتۍ آسٮ۪کھ لین دین، عٲلمس سۭتۍ آسٮ۪کھ لین دین، یِم یِمن ہیٚچھناوان یا کتٮ۪تھ یی، یا کتٮ۪تھ چھُ پرُن، ہا کتٮ۪تھ چھُ پرُن، حروف ندا کٔژ چھِ، چھُ گرامر۔ مگر فاروق اعظم کٔرِو پانے اندازٕ، اکھ چھُ پانہٕ عربی، بیٚیہِ چھُن بوٗزُن درس از زبانِ محمد عربی۔ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ امام بخاری کران، شارح بخاری کران بیان، اوٚن فاروق اعظمن مشکلاتن منٛز کُس صاحب؟ بلال۔ بلال بن حارث المزنی، احد الصحابہ۔ یہِ چھُ صحابہٕ صٲب، بڑیو صحابہٕ صٲبو منٛز۔ امام بخاری کران بیان، یہِ شارح بخاری احد الصحابہ۔ صحابہٕ صٲبو منٛز چھُ یہِ اکھ صحابہ۔ امہِ پتہٕ فرمونس فاروق اعظم رضی اللہ تعالیٰ عنہ، جی الی روضۃ رسول اللہ۔ بلال، ژٕ گژھکھ نا روضہ مطہرس رسول خدایس؟ صلی اللہ علیہ وسلم۔ اتی کر حظ عرض، ہتہٕ حظ یا رسول اللہ، اسہِ حظ چھُنہٕ روٗدٕے پٮ۪وان، اسہِ کٔرِو حظ دعا، اُمت حظ موٗد تریشہِ تریشہِ۔ کٔمۍ ہیٚچھنوو یہِ لفظ؟ حضرت فاروق اعظم۔ یہِ کُس کران اسہِ بیان سند ہٮ۪تھ؟ شارح امام بخاری یتھ بخاری شریفس منٛز، یُس یہِ وٕچھان چھِو عربیس منٛز۔ اہن حظ۔ عمر فاروق رضی اللہ تعالیٰ عنہ ہیٚچھناوان حارث بن مزنیس، فرماوان چھُس، عرض کٔرۍ زِ یا رسول اللہ۔ یا رسول اللہ۔ بلال بن حارث المزنی کران عرض عمر فاروق سٕنٛدِس وننس پٮ۪ٹھ۔ أمی کوٚرُس نا حُکُم، بادشاہن کوٚرُس حُکُم۔ عالم دِ روضۂ مطہرس اندر یا رسول اللہ۔ استسق لأمتك فإنهم قد هلكوا۔ بلال، عرضا کٔرزٮ۪س، ولہٕ تریش چاوُن پنُن اُمت، یہِ ہیٚژ نَے ہلاک گژھٕنۍ، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اگر کٲشُر آسہِ ہے، دَپہِ ہس شرک کوٚرُتھ۔ مگر یہِ چھُنا فاروق اعظم۔ اعظم رضی اللہ تعالیٰ۔ یہِ چھُ صحابہٕ صٲب۔ ناخوانٛدٕ سُنٛد چھُ یہِ گۄناہ کبیٖر۔ کیٛاہ چھُ عرض کران؟ استسقی، تُہۍ چھِو بوزان وٕنکیٚنَس برابر تِتھ پٲٹھۍ زَن مےٚ چھُ گۄڈَے آسان خیال کہِ مےٚ چھُ یہِ کلاس۔ کیٛازِ بہٕ چھُس پانہٕ اَمیُک اُستاد روٗدمُت، روزٕ چھُ چلان تہِ چھُ۔ اور کیٛاہ استسقی، تریش چاو حض لأمتك، پنٕنۍ اُمت، فإنهم قد هلكوا، یا رسول اللہ، یِم گٔیی ہلاک۔ ؤنِو حض سٲری۔ ہلاک۔ چھُو تَگان عربی تۄہہِ بوزُن؟ کیٛاہ کوٚرُن عرض یا رسول اللہ؟ استسق لأمتك فإنهم قد هلكوا۔ تریش چاوُن حض یا رسول اللہ، پنُن اُمت یِم حض گٔیہِ ہلاک۔ یِہوٚے پوٚرُن بار بار۔ اَمہِ پتہٕ پوٚرُن سلام در خدمت حضرت محمد رسول اللہ۔ فاروق اعظمن اوس استعداد کوٚرمُت بیان، کیٛاہ پٔرِتھ تہٕ درٛاو۔ آو یہِ در خدمت عمر ابن خطاب۔ مےٚ حض کوٚر استسقا، مےٚ حض موٚنگُے اَتٮ۪تھ نبی صٲبس، وَلہٕ اُمت چاوُن تریش۔ لفظن چھُ وٕچھان، ییٚمِس یوٗت کُنہِ پٮ۪ٹھ آسہِ دسترس، تَس چھِ لفظن، خبر لفظن کیٛاہ چھُ انداز کران بیان۔ کُنہِ ساتہٕ چھُ آسان کانٛہہ جملہٕ انگریزس منٛز تیُتھ کہِ دپان چھُ انسان پیج ہا بھرٕ بہٕ امہِ کِس شرحس منٛز، امہِ کہِ ترجمٲنی منٛز۔ یِتھے کٔنۍ چھُ عربی چھُ کتھ، انگریز کیٛاہ لگہِ اتھ نِش؟ یہِ کس چھُ منٛگان وۄنۍ؟ رسول خدا۔ صلی اللہ علیہ وسلم۔ پننہِ امام بخٲریَس پاک۔ استسق لأمتك قد هلكوا یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ تریش چاوُن حض، آب دِ حض پننِس اُمتس یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ یعنی دپکھ تِمن حالت چھِ امہِ ساتہٕ سٲنِس نبی صٲبس کِژھ، یۄس وٕنکیٚس چھِ۔ ؤنِو حض؟ یۄس وٕنکیٚس چھِ۔ دوٗرِ دوٗرِ تہِ ٲسۍ آلو دِوان صحابہٕ صٲب۔ کوفن منٛز، شامس منٛز، مصرس منٛز، ایجپٹس منٛز، یِمن علاقن منٛز یہِ بطور مبلغ گٔے، بحیثیت مبلغ گٔے صحابہٕ صٲب۔ مشکلاتو وِزِ ٲسۍ مسالاتُک دوٚر گنٛڈان حضرت رسول خدا۔ آلو ٲسِس دِوان یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ دوٗرِ پٮ۪ٹھٕ۔ بلال بن حارث رأى في المنام رسول اللہ۔ ہلال ابن حارث مزنین وُچھ خوابا، خداین کٔرٕس یٲریا۔ پروردگارا، یِژھ یٲری کر تہٕ اَسہِ۔ عرض کوٚرُن، السلام علیک یا رسول اللہ۔ السلام علیک یا رسول اللہ۔ السلام علیک یا رسول اللہ۔ فرموس، آمُت اوسُکھ، نیر، یورٕ کوٚرُن نہٕ کِہیٖنۍ، أمِس چھِ خبر، نبیَس چھِ سٲرٕے خبر۔ یہِ ما چھُ خۄدا رٔچھِن بدل نفر۔ یہِ ما چھُ کٲشُر۔ یہِ چھُ صحابہٕ صٲب، ناو کیٛاہ چھُس؟ بلال۔ بلال بن حارث المزنی۔ کٕہٕنٛدِس حکوٗمتس منٛز کوٚر أمۍ یہِ واقعہ؟ اَوَے ووٚن امام بخٲریَن یہِ۔ شارح بخٲریَن، امام بخٲریَن اوٚن یہِ۔ اَمہِ پتہٕ فرمووُس رسول خدایَن، نیر سا، سلم علی عمر ابن خطاب۔ عمر ابن خطابس فرمٲوۍ زِ نبیَن فرموونَے سلام۔ کجا صحابہٕ صٲب دپان کران عرض، أسۍ گٔژھ دۄہس راتس پرہو سلام نبی صٲبس۔ مگر ییٚلہِ نبی رٲضۍ روزِ، اورے یی نبی خوابس منٛز، اورے کری نبی سلام۔ یہِ چھُ رحمت للعالمین بوٚڑ دستار خان۔ اللہ تعالیٰ سٕنٛدِ دستار خانہٕ پتہٕ ساروی کھۄتہٕ بوٚڑ دستار خانہٕ، دستار خانہ حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ یِہوٚے بوٗز صحابہٕ صٲبو، ییٚلہِ بوٗز، اَمہِ پتہٕ دیُت صحابہٕ صٲبو، آیہِ جماعتو جماعتو، فاروق اعظمن کوٚر صُبحٲے اعلان، خۄش روٗزِو۔ فاروق اعظم چھُ وُنہِ اعلانٕے کران، یا اَمہِ ساتہٕ یعنی طلوع تہِ گوٚو، نٮ۪ماز تہِ پٔرٕکھ، صبح نٮ۪ماز پٔرۍ، سنگر پھٔلۍ گاشِکۍ، روٗدِ باران، رحمت باران گوٚو نٲزِل۔ سٲری گٔے سٲری سیراب از دربارِ حضرت محمد رسول اللہ۔ وصالت گٔے تِمن قبول حضرت رسول خدا صلی اللہ علیہ وعلی آلہ وصحبہ۔ صحابہٕ صٲب چھِ نعت پران۔ ییٚلہِ تیٚلہِ ٲسۍ صحابہٕ صٲب خوشی منٛز تہِ، غمس منٛز تہِ نعتِ نبی پران۔ زٕ چیٖز ٲسۍ صحابہٕ صٲبن لرِ لوٚر، لٲزم ملزوم زانان ایمان کہِ طاقتہٕ خٲطرٕ، مصیبت ختم کرنہٕ خٲطرٕ، مشکلات ٹالنہٕ خٲطرٕ، کامہِ أنٛزراونہٕ خٲطرٕ۔ اکھ نعت، بیٚیہِ درود سلام بر ذاتِ حضرت محمد رسول اللہ۔ صحابہٕ صٲب لٔگۍ پرنہِ، یا رسول اللہ، پٔرِو۔ یا رسول اللہ۔ وما ترك قوم إلا أبالك سيدا يحوط للزمان بين بكير بن الوائل يلوذ به هلاك من آل هاشم فهم عنده من نعم وفضائل۔ آلِ ہاشم تہِ غٲرِ ہاشم، سید تہٕ غٲر سید، سٲری حض گٔے سیراب، سٲری حض گٔے گژھان اُمیدوار تُہنٛدِس دربارس نِش۔ ییٚلہِ آلو دِوان یا